سانہِ کورِ کَتہِ چھِ آسان یہِ سون جوان عیز دۄہَن کَتہِ چھِ آسان اَسہِ چھا سونچا یہِ أمۍ مٲلۍ مُراد یُس پنٛنہِ کورِ أمۍ میٛٲنۍ کوری ژٕ چھَکھ پَتہ آز کیٛاہ چھُ حضوٗر صلی اللہ علیہ وسلم سُنٛد طریٖق ہم پے زمیٖن اِنسان ہے ہمارا زمیٖن مر چُکا ہے سون زمیٖن چھُ گوٚمُت ختم ییٚمہِ کہِ وجہ أسۍ وٕچھان جواب اَسہِ پٮ۪ن ظُلُم مگر یہِ ظُلُم أسۍ چھِ پانَے بَنان اَمہِ ظُلمٕکۍ شِکار خاص کر جوانَن چھُس بہٕ گُزٲرِش کران تِمن جوانَن یِمن اللہ تعالیٰ ہن عقلِ سلیٖم چھُ کوٚرمُت عطا باشوٗر جوان خاص کر مسجِد جامع ہنٛز کمیٹی یا مسجِد ابراہیم قٲیِل ہنٛز کمیٹی چھِ یا مسجِد ذبیح اللہ یِمن بُزرگن یِمن سۭتۍ چھُس بہٕ گُزٲرِش کران کیٛازِ اللہ تعالیٰ سٕنٛز بارگاہ یِمن چھُ فقط کھڑا گژھُن اللہ کی بارگاہ میں آپ کو کھڑا ہونا ہے اگر تہنٛدِس یتھ رینجس منٛز ترٛمگُن موڑ سے لے کر ہامرے موڑ تک کانٛہہ تہِ بُرٕ حرکت گٔے ولا فحش الزنا الا فی کنتم ترحمون فرمو نبی علیہ الصلوۃ والسلام اللہ تعالیٰ ہن فرمو ولا تقربوا الزنا کہ زنا نزدیک چھُ مہٕ گژھِو اگر ولا فحش الزنا الا فی کنتم ترحمون یتھ قومس منٛز زنا زیادٕ چھِ گژھان تتہِ چھِ اماتن ہنٛز کثرت گژھان اگر کانٛہہ تہِ بُرٕ حرکت گٔے ترٛمگُن موڑ سے لے کر ہامرے موڑ تک یا ریلوے سٹیشنس یا یتھ أنٛدۍ پٔکۍ سانہِ بستی منٛز باغن منٛز کانٛہہ تہِ بُرٕ حرکت گٔے اللہ تعالیٰ سٕنٛز بارگاہِ منٛز چھُ یِم تہِ سانہِ گامٕکۍ ذِمہٕ دار چھِ مشہوٗر چھُ گۄڈٕ چھُ مےٚ گژھُن کھڑا کیٛازِ بہٕ چھُس تۄہہِ رہبر رہبر نبی علیہ الصلوۃ والسلام فرمو امام چھُ آسان رہبر امام چھُ آسان وَنو گۄڈٕ چھُ خۄدایَس برونٛہہ کَنہِ مےٚ جواب دیُن اور تمہِ پَتہٕ خۄداے سٕنٛدِ بارگاہِ منٛز مےٚ تام اوس یہِ چیٖز مےٚ ووٚنمو تۄہہِ تُہۍ ہیٚکِو اَمیُک دِفاع کٔرِتھ ییٚتیُک جوان ہیٚکہِ اَمیُک دِفاع کٔرِتھ ییٚتیُک بُزرگ ہیٚکہِ اَمیُک دِفاع کٔرِتھ اگر کانٛہہ تہِ بُرٕ حرکت گٔے یَتھ ایریاہَس منٛز اَمیُک ذِمہٕ دار چھُ ییٚتِکۍ ذِمہٕ دار اَمِکۍ ذِمہٕ دار چھِ ییٚتِکۍ ذِمہٕ دار مےٚ حظ ووٚن جوانَن چھِ یِوان خاص کر یُس تہِ جوان تُہۍ چرچَس منٛز مُلوِس لَگہِ تٔمِس چھِ یِوان وٕنکیٚنَس چھِ أسۍ ییٚتہِ اکھ اِناوُس کران یہِ حرکت کران کران لَگہِ چرچ یا زار یا کانٛہہ تہِ بُرٕ حرکت چاہے وہ جوان ہو چاہے وہ لڑکہ ہو یا لڑکی ہو اَتھ منٛز کانٛہہ تہِ اَسہِ مُلوِس گژھِ اور تٔمِس گژھِ یُن کَٹھن سے کَٹھن سزا دِنہٕ ایسا سزا اس کو دینا ہے کہ یُس اِنوال ٹایم آسہِ ہُمَن خٲطرٕ گژھِ روزُن یادگار کَتھ آیہِ حظ تۄہہِ سَمٕجھ ہُمَن خٲطرٕ گژھِ باقٕیَن خٲطرٕ گژھِ تَمبیٖح روزُن سُہ گژھِ نصیٖحت روزُن یُس اَتھ بُرٕ کامہِ منٛز کُنہِ تہِ جایہِ مُلوِس گژھِ خاص کر یِم أسۍ ییٚتَس موٗجوٗد چھِ أسۍ کَرو پنٛنٮ۪ن کورٮ۪ن پنٛنٮ۪ن بیٚنٮ۪ن روک تھام تِمَن وَنو أسۍ نہ یہِ چیٖز چھُنہٕ کیٛازِ کھسُن تُہۍ سَرگی پٮ۪ٹھ کیوں کیٛازِ گژھن تِم باغو مٔنٛزۍ پھیرٕنۍ کیٛازِ گژھن باغو مٔنٛزۍ پھیرٕنۍ اَتھ نٕے گامہٕ پٮ۪ٹھ نبی علیہ الصلوۃ والسلام فرمو اللہ تعالیٰ ہن فرمو زٔنۍ چھِ گرِ تھاونُک چیٖز یہِ چھُ نٮ۪بر کَڑنہٕ خٲطرٕ أمِس چھِ گرِ بِہُن أمِس چھُ پردٕ أمۍ سُنٛد پردٕ چھُ چار دیٖوٲری اَندر چار دیٖوٲری نٮ۪بر گژھِ یہِ نیرٕنۍ یِمن چیٖزن ہُنٛد ییٚلہِ أسۍ خیال تھاوو اللہ تعالیٰ کَرِ اَسہِ مدد اگر اَسہِ وٕنکیٚنَس مُصیٖبت آفاو چھِ تِم چھِ یِمَے کیٛازِ سون سماج چھُنہٕ ٹھیٖک سون سماج چھُ گوٚمُت برباد سون سماج چھُ برباد گوٚمُت کیٛازِ اللہ تعالیٰ ہن دیُت اَسہِ بہتریٖن اِنامُک دور مغفرتُک دور کیٛازِ تھاوو أسۍ اَمے دۄہ چھِ أسۍ زیادٕ بُرٲیی کران یِم دۄہ اللہ تعالیٰ سٕنٛز رحمت چھِ زیادٕ آسان اَمہِ دۄہ چھِ أسۍ زیادٕ بُرٲیی کران اس لیے تمامن چھُس بہٕ گُزٲرِش کران مہربٲنی کٔرِتھ یِمن چیٖزن ہُنٛد تھاوو خیال پَنُن یہِ سماج بَناوو ٹھیٖک پَنُن پان سُدھارو پَنُن گرٕ سُدھارو ییٚلہِ أسۍ یِمن چیٖزن ہُنٛد خیال تھاوو اور اللہ تعالیٰ نوازِ اَسہِ اللہ تعالیٰ سٕنٛز مدد یی اَسہِ حضوٗر صلی اللہ علیہ وسلم صحابہ کرام رضوان اللہ تعالیٰ علیہ اجمعین آے پَتہٕ فرشتہٕ تہِ مدتَس مگر ییٚلہِ تِمو خۄداے سٕنٛدِس فرمانَس پٮ۪ٹھ نبی علیہ الصلوۃ والسلام سٕنٛدِس فرمانَس پٮ۪ٹھ عمل کٔر اس لیے تمامَن چھُس بہٕ کران گُزٲرِش اَتھ پٮ۪ٹھ کرو أسۍ عمل اِنشاء اللہ اَتھ پٮ۪ٹھ کرو عمل یِمَن چیٖزَن کرو أسۍ روک تھام ییٚلہِ أسۍ یِمَن چیٖزَن روک تھام کرو سون عزت تہِ چھُ محفوٗظ سون دیٖن تہِ چھُ محفوٗظ سون وِقار تہِ چھُ بُزرگ سُنٛد وٮ۪کار تہِ چھُ أمِس کورِ ہُنٛد وٮ۪کار تہِ چھُ أمِس مٲلۍ سُنٛد وٮ۪کار أمِس ماجہِ ہُنٛد وٮ۪کار اگر خۄدا نا خاستہ پَتہٕ أمِس مُلکَس یہِ حظ گٔے خۄداے سٕنٛز کوٗر اور أمۍ سٕنٛدِس مٲلۍ سٕنٛز اکھ کورِ چھِ رَب گژھان اَتھ چھِ مِس گژھان کیٛازِ میانے اپنی اکھ وٕچھ دے کار مےٚ وٕچھ لۄکچہِ عیٖذ دۄہ پنٛنیو أچھو یہِ میانیو أچھو وٕچھ اللہ تعالیٰ کَرِ معاف خۄدایا اللہ تعالیٰ کَرِ حِفاظت بہٕ دُبارٕ بہٕ ہایَم بیٚیہِ تہِ کینٛہہ یَتھ سٲنِس ایریاہَس منٛز چھُ کَتہِ پٮ۪ٹھ چھوٗر سے لے کر چھوٗر سے لے کر رینج سِٹاف تک باغو مٔنٛزِ یُس بُرٲیی یُس بے حیٲیی آسان چھِ اللہ تعالیٰ کَرِ اَسہِ حِفاظت
مگر امیک ذمہ دار چھ امام امیک ذمہ دار چھ بزرگ امیک ذمہ دار چھ گھر خدا کیا خدا چھ بار گائے مس پر کھڑا گسن سانی جوان چھ اخ اخ چیز اگر کوئی جوان اللہ تعالی یوت بائک بزنس گرڈ بزنس چھ اللہ کی نعمت چھ خدا چھ نعمت بس کی یہ دو نیرا اللہ تعالی بچے بچے تے گودا فلن جائے تو بائک سے ایکسیڈنٹ تک پہنچا جاوا فلن جائے تو آل گائے کار سے گوئے پھر ولا فشل زنا الا في قتله الموت اللي جاي دام ام سيدس مويلي شو اسا اور كوتو ام شو اسا اور كاس بانس بانس كوني بو كاموي كاموي يو جوين اين يو جوين كمان نخدا يو باي كمان نخدا ان هي مسميانتي من ام جس كي بس ام شو تب بوز ديوا ام شو باسا اخشس كون بيشاكا مگر الله تعالى نا مين زمين پر تو نا ميسا كاجي پتش انسان مسائل زمين ما دے ان شاء الله ومن چیزن پر کاروش کا اللہ تعالی کی اس کا کر کا اور کا توفیق ہو امین وعلی الہ الا اللہ